ہاے میانہِ خۄدایہِ۔ برونٛٹھ ٲسۍ مولوی، زن ٲسۍ بٲے، أزِکۍ مولوی دِلن منٛز کٲے۔ اَمی مُصیٖبتن لڑِ أسۍ پٲے، ییٚتہِ ہاو لایَن بٲیِس بٲے۔ ہاے خۄدایہِ، کرتس پننی نظرا، اسہِ رٲوٕے کہن گاو۔ برونٛٹھ ٲسۍ وٕچھان اتی، فیس بُک ٲسۍ چلاوان، آز چلاوہو فیس بُک، برونٛٹھ پہم کھارہو۔ اکٕے سٹپ چھِ کھاران ہیوٚر، بۄنہٕ کنہِ چھِ آسان مولویَن دیُتمُت مولویَس چیلنج۔ بیٚیہِ رژھا کھارو ہیوٚر، مولوی آسان ونان ہُمۍ ووٚنوٕ غلط۔ بیٚیہِ رژھا کھارو ہیوٚر، تتہِ ہُہ تہٕ یہِ۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ گوٚبرِ میٛانہِ؟ خٲرٕے چھو؟ ٹھیٖک چھُکھا؟ اصل پٲٹھی؟ اوا حال ٹھیٖک ہو۔ ژٕ کیٛازِ اکھ جلدی نٮ۪مازِ گوٚوُکھ نا؟ ہتو نٮ۪ماز ہو پٔرٕم، نٮ۪ماز مۄکلٲوٕم پٔرِتھ، مےٚ دوٚپ یہِ کُن گژھو گرٕ۔ ادٕ بِہزِ ہا تتے، واز خان اوسُے آز۔ ہتو کیٛاہ واز، ہتو نٮ۪ماز مۄکلاوان یہِ کُن پٔرِتھ، یِم چھِ لاگان مولوی، یہِ مولوی چھُ لاگان بیٚیِس مولوی سۭتۍ وَنُن، ہے، ہُمۍ ووٚن غلط، ییٚمۍ ووٚن غلط۔ بہٕ چھُس دَپان، یہِ نٮ۪مازِ سجدٕ گژھِ آسُن قبوٗل گوٚمُت مےٚ۔ گوٚبریا، بہٕ تہِ ہا آوسٕے اَوَے تَتہِ ژٔلِتھ، بہٕ تہِ اوسُس نا تَتی۔ آز نا روٗدُے نہٕ سُہ، بوٗزتھا، برٛونٛٹھِم مولوی ٲسۍ اَتی، أسۍ ٲسۍ اَژان مسجدِ منٛز صُبحٲے، بوٗزتھا، شامَن ٲسۍ نیران، سرٛانا تہِ ٲسۍ کَران تَتی۔ اَدٕ با دِلٕے اوس نہٕ نیران، واللہ۔ کُس واز ٲسۍ پَران، سُہ وازو اوس سَنان۔ أزِکۍ مولوی تہِ تی، أزِکۍ لُکھ تہِ تی۔ مولوی کران کٲم، 3-3 گنٹن آسان پران واز أنٛدرٕ کَنہِ۔ مولویَس تہِ ناو خطا، مولوی کران کٲم، 3 گنٹن پران أنٛدرٕ کَنہِ واز، 3 گنٹن منٛز گژھان 10 سیکنڈ غلط، بس نیران چھِ لُکھ جماعت نٮ۪برٕ کَنہِ دُکان پینجن پٮ۪ٹھ، ادٕ ووٚنُن نا ہُتٮ۪ن غلط، ادٕ ووٚنُن نا ہُہ غلط، ادٕ ووٚنُن نا ہُہ غلط۔ ہتو نو بیوقوٗفو، یہِ سٔنِو أمے 3 گنٹن واز پوٚر، 3 گنٹن أمۍ رٕژٕ کتھے ہوت ہیٚچھنایوٕ، یِم 10 سیکنڈ گٔیَس غلط۔ اہن، وۄنۍ چھا یِمنٕے کرٕنۍ تھپھ؟ اہن، ہُہن وٕچھِو، برونٛٹھ ٲسۍ، بوٗزتھا، مُسلمان، تِمو ٲسۍ مُسلمان۔ أزِکۍ مُسلمان، یِمن رٲو وتھ، بوٗزتھا؟ یِم مولوی چھِنا، یِمن تہِ ہا وۄنۍ بُغض اکھ أکِس سُنٛد دِلس منٛز۔ اکھ آسان زاگان بیٚیِس، یِم کران کٲم، دِوان یِہنٛزٕ یِم کلپہٕ۔ 10 سیکنڈ چھِنو مولویَس گژھان وازس منٛز غلط کُنہِ جایہِ 3 گنٹن ہٕنٛدِس، اہن۔ تمہِ منٛز ژٹان 10 سیکنڈ، بیٚیہِ انان ہورٕ بیٚیِس مولوی سٕنٛدۍ 10 سیکنڈ، کران کٲم، بناوان ویڈیو، کھالان فیس بُکس۔ یِمن چھُ پتہ امہِ سۭتۍ بنن پونٛسہٕ، امہِ سۭتۍ یِن فیس بُکس لایکہٕ، امہِ سۭتۍ یِن پیجس لایکہٕ۔ وۄنۍ گوٚو ہتو بیوقوٗفو، یہِ وٕچھِو، بٕتھِ ما آسہِ وٕچھان کانٛہہ نیک انسان، بٕتھِ ما آسہِ وٕچھان کانٛہہ ییٚمِس نہٕ پَیی آسہِ دِنٕچ، سُہ کرِ أتھۍ تھپھ۔ اہن، تی ترٛٲیِو یہِ شوٗبہِ، اہن، تی ترٛٲیِو، یہِ چھُ سوشل میڈیا، اتھ پٮ۪ٹھے أسۍ کٕم رٕژٕ کامہِ ہٮ۪کو کٔرِتھ۔ اہن، تُہۍ امیُک تہِ ناو کوٚروٕ بدنام، کران کیٛاہ چھِو تُہۍ؟ ٹوٹھ، ژےٚ حظ چھے واریاہ پَے، تَلہ بیٚیہِ وَن تہٕ کینٛژھا، بہٕ تھاوٕ ہا یاد۔ نو لگیا وَنَے کیٛاہ؟ یہِ چھُ ووٚنمُت، یہِ چھُ دَپان، اگر أکِس مُسلمانَس، أکِس مومنَس آسہِ نا بیٚیِس مومنہٕ سُنٛد بُغض، سُہ حظ چھُ حرام۔ اگر اکھ مُسلمان بیٚیِس مُسلمان سٕنٛدِس مالَس آسہِ زاگان، سُہ تہِ چھُ حرام۔ اکھ مُسلمان زاگہِ بیٚیِس مُسلمان سٕنٛدِس صحتَس، سُہ تہِ حرام۔ بوٗزتھا؟ اَدٕ أزِکۍ مُسلمان وٕچھتَکھ، سون دُعا ناو چھُ اَمی گژھان قبوٗل۔ بوٗزتھا؟ أسۍ رٲے، یہِ ہا اوس برونٛٹھ شیخ العالمن ووٚنمُت، سٲری ہے سمہو، أکسٕے رزِ لمہو، ادٕ ما راے ہا کہن گاو۔ اسہِ رٲو سۄ گاو دون زہن۔ بوٗزتھا؟ گنڈٕ نیو چھِ أکسٕے چِلس کُن، سٲری چھِ لمان، اکھ چھُ دپان بہٕ نِمن یِکُن، بیٛاکھ چھُ دپان بہٕ نِمن یِکُن، بیٛاکھ دپان بہٕ نِمن یِکُن، بیٛاکھ دپان بہٕ نِمن یِکُن۔ گنڈٕنۍ چھِ أکسٕے چِلس کُن۔ یِم چھِنا یِم فرقہٕ بنایکھ نا، گژھُن چھُ اَسہِ أکسٕے اندس، یِم مُسلمان چھِنا ڈٔلِتھ اورٕ یورٕ۔ اہن۔ لاسٹس چھُ اَسہِ واتُن اللہ تعالیٰ ہس نِش، بوٗزتھا؟ یِمو چھِ أمِس لمان الگ الگ۔ ہتو، تلو سٲری أنۍہُس اکٕے رز بنٲیہُس، أکسٕے رزِ لٔمۍہُس۔ یہِ ہا واتہِ پننِس مُقامس پٮ۪ٹھ، أسۍ تہِ واتو پننِس مُقامس پٮ۪ٹھ۔ تُہۍ بیٖٹھِو أمِس الگ الگ لمنہِ، نہ وٲتِو تُہی کُن، نہ واتن ہُمے کُن، نہ واتن ہُمے کُن۔ ژٕ وَن تہٕ بوٗزوا؟ مےٚ ٹوٹھ، ژٕ چھُکھ وٕنکٮ۪ن، ژٕ ووتُکھ وٕنکٮ۪ن 60 وُہُر۔ اہن۔ ژٕ وَن تہٕ مےٚ، یَتھ کیٛاہ بَنہِ وۄنۍ یَتھ مُسلمان قومَس؟ اہن، یَتھ چھُ یِژٕے کَتھ، بوٗزتھا، یِمنٕے مولوِیَنٕے خۄدا صٲب کَرِ ہا، ہایہِ ہَکھ رٕژ وَتھ، بوٗزتھا۔ بیٚیہِ یِم مُسلمان، یِم زَن أزِکۍ مُسلمان یِمَن مولوِیَن پَتہٕ، یِم زَن وۄنۍ ڈَلے أسۍ تہِ وَتہِ وَتہِ، اَسہِ تہِ روٗد نہٕ وۄنۍ کِہیٖنۍ یاد۔ أسۍ چھِ وۄنۍ، برونٛٹھ اوس اَتی بیٚہوان مسجد منٛز، بوٗزتھا، مولوی اوس وَنان رٕژٕ کَتھٕ۔ آز چھُ مولوی ژاو مسجد منٛز تہٕ لوگُن وَنُن بیٚیِس مُتعلِق، ہۄکھ مولوی ژاو لوگُن وَنُن ہُمِس مُتعلِق۔ ییٚتیو گٔے سارنٕے، بوٗزتھا، ییٚتیو ڈَلے سٲری وَتہِ، ییٚتہِ نہ روٗد نہٕ کٲنٛسی وۄنۍ پَنُن خبر۔ ٹوٹھ، أسۍ ہاو ژھۄپہٕ کٔرِتھٕے پَرُن نٮ۪مازِ سجدٕ پانَس، اَسہِ چھا ضروٗری مٔشیٖد منٛز گژھُن، اورٕ چھِ آسان صرف یِہوٚے مولوِیَن ہٕنٛز کَتھٕ۔ اہن لگہِ یا ؤنِتھ، یہِ حظ چھے ژےٚ پَے وضوٕچ، یہِ چھے مےٚ پَے وضوٕچ۔ ژٕ وَن، یِم بَچہٕ نٔے چھِ زٮ۪وان، یِم بَچہٕ نٔے گژھان مسجدن منٛز، تِم ہیٚچھن نہٕ تَتہِ وضوٗ، تِم ہیٚچھن نہٕ تَتہِ نٮ۪ماز۔ اہن ہیٚچھن کِتھ کٔنۍ؟ یِمو ییٚلہِ 3 گنٹن لوگ پننی برادری، ہے، ہُمۍ ووٚن یِتھ کٔنۍ، سُہ اوس غلط، ہُمۍ ووٚن یِتھ کٔنۍ، سُہ اوس غلط۔ اہن وۄنۍ کٔرِو مہربٲنی، وۄنۍ پرنٲیتوکھ یِم سٲنۍ بچہٕ، ہیٚچھنٲیتوکھ تی یہِ شوٗبہِ ہا۔ یِمن نا چھُ وضوٕچ پَیی، اہن یِم ہیٚچھنٲیِکھ تہِ۔ یِمن نا چھِ نٮ۪مازِ ہٕنٛز پَیی، نٮ۪ماز کِتھ کٔنۍ چھِ پَرٕنۍ، یِم ہیٚچھنٲیہُکھ تہِ۔ اَتھ چھِ یِم الگٕے کَتھٕ لاگان، ہے، اَدٕ ؤنیٛاو ہُمۍ ہُہ، اَدٕ ؤنیٛاو ہُمۍ ہُہ۔ اہن، بغض ییٚمِس دِلس منٛز روٗد، تٔمۍ سُنٛد دُعا گژھِ ہا قبوٗل۔ سٲنۍ دُعا نہ چھِنہٕ اَوَے قبوٗل گژھان۔ اچھا، بہٕ نیرے تیٚلہِ۔ اچھا، نیر لگس نیر۔ او فان گوٚو یتھ تاسس، بہٕ نا گِنٛدہو وۄنۍ۔ کیٛازِ؟ او پونٛسہٕ ہے مۄکلے۔ اَدٕ نیر تیٚلہِ وۄنۍ۔ ؤتھِو نیرو، اَوا ژیر گژھِ، ؤتھِو ژَلو۔ ژےٚ چھُیا پتہ، مےٚ باسان اوترٕ یُس سُہ مولوی صٲب چھُنا، مےٚ باسان تٔمۍ ووٚن، مےٚ باسان ٹھیٖک ووٚن نہٕ کِنہٕ غلط ووٚنُن؟ مےٚ کِنۍ ووٚنُن ٹھیٖکھٕے۔ عوامس پٮ۪ٹھ ما چھُ بھروسہٕ؟ اَدٕ کیٛاہ، یِم چھِ نیران دُکان پٮ۪نٛدٮ۪ن پٮ۪ٹھ نیران، آسان کران ڈِسکس، مولوی صٲبن ووٚن فتنہٕ، مولوی صٲبن ووٚن ہُہ، مولوی صٲبن کوٚر یہِ۔ وۄنۍ کیٛاہ کرو؟ او، بہٕ ہا وَنہو، تٔمۍ ووٚن غلط۔ کیٛازِ ووٚنُن غلط؟ کِتھ کٔنۍ؟ مےٚ باسیو 100% تٔمۍ ووٚن غلط۔ بس۔ ژےٚ کِتھ پٲٹھۍ باسیووُے؟ مےٚ باسیو، مےٚ چھُ پتہ تٔمۍ ووٚن غلط۔ اے میانہِ خۄدایہِ، اے مُسلمانو، وٕچھوا تُہۍ، یِہے نفر اوس وُنِس تام تاس گِنٛدان، وۄنۍ چھُ یِہے تٔمِس مولوی سٕنٛدۍ 10 سیکنڈ چھِس روٗدمٕتۍ یاد۔ دَپان تٔمۍ ووٚن غلط، اہن پانَس کُن دِ نظر، گۄڈٕ وٕچھِو پَنُن پان، گۄڈٕ دِیِو پننِس دامنَس نظر، پَتہٕ ؤنِو بیٚیِس، پَتہٕ پھیٖرِو بیٚیِس کُن، ژٕ ما چھُکھ غلط، گۄڈٕ وٕچھِو پَنُن پان۔ توٚریا ژےٚ فِکرِ؟ اہن، توٚرمو فِکرِ۔ ہو بانگ پٔر، ہو، ؤتھِو پٔرِو نٮ۪مازِ سجدہ، پتہٕ کٔرِو ڈِسکس۔ نیر ژٕ پرٕ، أسۍ چھِ شان دیٖنُک ڈِسکس کران۔ نیر ژٕ، أسۍ دِمو پتہٕ تُکُن نظرا۔ ہاے میانہِ خۄداے، یِمے گٔے أزِکۍ مُسلمان۔ پانہٕ چھِنہٕ یِمن نٮ۪ماز پرٕنۍ کینٛہہ، وۄنۍ گوٚو تُہۍ دِیِو نظر زٕ کِتھ کٔنۍ بیٖٹھۍ یِم دیٖنٕچ ڈِسکس کرنہِ۔ اہن ؤتھِو نٮ۪ماز پٔرِو، خۄدا صٲب گژھِ ہا خۄش، اتی ہاوِ ہا رٕژ وتھ۔ تُہۍ بیٖٹھِو دیٖنٕچ ڈِسکس کرنہِ، نٮ۪ماز ترٲوٕو تٔتتھٕے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز تام کٔرِو تُہۍ سٲنۍ مزاحیہ ویٖڈیو واریاہ پسنٛد، واریاہ لایک، واریاہ شِیر کٔرِو تُہۍ تِم۔ آز چھِ أسۍ وَنان مہربٲنی کٔرِتھ، یہِ چھُنہٕ کانٛہہ مزاحیہ ویٖڈیو کینٛہہ، یہِ چھُ کٔشیٖرِ ہُنٛد اہم مسلہٕ۔ مہربٲنی کٔرِتھ کٔرِہُن یہِ شِیر، تِکیٛازِ اَمہِ سۭتۍ ما سُدرِ کانٛہہ، اَمہِ سۭتۍ ما یی سانہِ کٔشیٖرِ بدلاو۔ باقٕے اللہ حافظ۔ سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن۔